بسم الله الرحمن الرحيم۔ اکھ شخص اوس مرنس تیار، تٔمۍ ووٚن پننٮ۪ن شُرٮ۪ن، "آنگنس تہِ وٲتۍزیو خشخاش۔" کتھ؟ ہاے ہاے ہاے۔ آ، نظر سوئے، قدم سوئے مرقد، قدم سوئے مرقد کیا گوٚو؟ قبر۔ نظر سوئے دنیا۔ ہاں، قدم سوئے مرقد، نظر سوئے دنیا۔ کدھر دیکھتا ہے، کہاں جا رہا ہے؟ خطرٕ چھُس نا۔ اگر گاڑِ وول گٲڑۍ آسہِ چلاوان، تٔمِس چھا نظر برونٛٹھ کُن تھاوٕنۍ کِنہٕ پتھ کُن؟ اگر تٔمۍ پتھ کُن نظر تھٲو، پتہٕ آسہِ پکان پتنی ٹاپس کوٚت؟ خبر کوٚت واتہِ۔ ووٚنُس، "اے انسان، نظر ترٛاو برونٛٹھ کُن، کیٛاہ؟ بُتھِ چھے قبر، بُتھِ چھے ملک الموت سمکھی۔ تَمہِ خٲطرٕ کر ژٕ تیٲری۔ اور تَتھ عالمس چھُے گژھُن، ییٚتہِ نہٕ واپس یِکھ زانٛہہ۔ کیٛاہ؟ امریکہ پٮ۪ٹھ تہِ آے لُکھ واپس، عربہٕ پٮ۪ٹھ تہِ آے لُکھ واپس، جرمن، جاپان پٮ۪ٹھ تہِ آے لُکھ واپس، مگر یُس قبرستان گوٚو، تَمہِ منٛز آو نہٕ اکھ تہِ واپس یور۔" یہِ اوس زن شٲعر فرماوان، "ہستی سے عدم تک نفس چند کی ہے راہ، دنیا سے گزرنا سفر ایسا ہے کہاں کا، سفر ایسا ہے۔" یہِ سفرٕے عجیب غریب چھُ۔ اس لیے فرمووُکھ، اگر زٕ وادی دِمو سۄنہٕ سٕنٛز چاندی ہٕنٛز ساڑِ ترٛیٚیِم۔ فرمووُکھ، مستوراتن گوٚو نۄقصان۔ غالب اکھ محبت کمیُک؟ وٕچھِو، اکھ گٔے ضروٗرت، کیٛاہ؟ ضروٗرت چھِ سارنٕے، بتہٕ نوٚن چایہِ دام گژھِ آسُن۔ بیٛاکھ گوٚو حُب، کیٛاہ گوٚو؟ حُب گوٚو محبت۔ ایمان وٲلۍ سُنٛد دِل گژھِ آسُن یِمو چیٖزو نِش خٲلی، اتھ منٛز گژھِ آسُن محبت اللہ تبارک تعالیٰ سُنٛد۔ کٕہُنٛد؟ کیٛازِ؟ والذین آمنوا اشد حبا للہ۔ اللہ تعالیٰ ایمان والٮ۪ن ہٕنٛز تعریٖف فرماوان، فرماوان یِمن کوتاہ محبت چھُ پروردگار سُنٛد۔ کیٛاہ؟ بٔرِتھ چھُکھ دِل خۄدا سٕنٛدِ محبتہٕ سۭتۍ۔ بیٚیہِ فرموو، لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین۔ ارشاد فرموو حضرت رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ منٛز ہیٚکِو توٚتام کانٛہہ مومِنِ کٲمِل بٔنِتھٕے، یوٚتام نہٕ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم تٔمِس ٹوٹھ آسہِ، ٹوٹھ۔ کوتاہ ٹوٹھ؟ مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ۔ کیٛاہ؟ بُڈبب نانۍ صاحب أتھۍ منٛز قۄدرٔتی، ییٚلہِ مول موج زیادٕ، بُڈبب نانۍ، اولادو کھۄتہٕ زیادٕ۔ کیٛاہ؟ زیادٕ ٹوٹھ گژھِ آسُن رسول اللہ صلی اللہ علیہ وسلم۔ بٔرِتھ گژھِ آسُن دِل تہنٛدِ محبت سۭتۍ، بلکہِ پننہِ وجوٗدٕ کھۄتہٕ زیادٕ محبت گژھِ آسُن تِہُنٛدُے، پننہِ وجوٗدٕ کھۄتہٕ۔ تیٚلہِ بنٮ۪کھ مومِن کٲمِل۔ معلوٗم سپدیو، یہِ چھِ محبتٕچ جاے۔ کُس؟ دِل چھُنا محبتٕچ جاے۔ اس لیے گُپن، ژھاوٕلۍ، تیٖرۍ چھا، اور وِڑِ، پھرٛٮ۪س، ڈوٗنکُلۍ، بوٗٹھ، چپنہِ، سماوار، اور بیٚیہِ کیٛاہ چھِ یِم ٹوٗرۍ، اگر یِموٕے سۭتۍ بٔرِتھ دِل آسہِ نا، کیٛاہ یی تَتھ منٛز اللہ تعالیٰ سُنٛد محبت؟ دوستو، یِم چھِ ضروٗریاتِ زندگی۔ بالٹیٖن تہِ گژھِ آسُن، مگ تہِ گژھِ آسٕنۍ، باتھ روٗم تہِ گژھِ آسُن، مگر دِلس منٛز ما تھاوو بالٹیٖن تہٕ مگ؟ یہِ چھِ شرم أکِس مُسلمان سٕنٛدِ خٲطرٕ، کیونکہ محبت چھُ یِمن چیٖزن ہُنٛد آمُت غالب۔ سۄن چٲنۍ محبت، محبوب نہٕ کینٛہہ۔ محبوب گوٚو اللہ تبارک تعالیٰ، محبوب گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، محبوب گوٚو دیٖن، محبوب گوٚو قرآن مجیٖد، چھا کِنہٕ نہٕ؟ محبوب گوٚو مکہ تہٕ مدینہ، چھا کِنہٕ نہٕ؟ یِم چیٖز چھِ ضروٗریاتِ زندگی، مگر فرمووُکھ یِمن چیٖزن ہُنٛد محبت گژھِ غالب۔ مستوراتن، مےٚ وٕچھ تِم دوزخس منٛز دَزان۔ کَتھ منٛز؟ أکِس خاتوٗن گوٚو انتقال، پتہٕ گٔنٛزرٲیِکھ تٕہٕنٛدۍ پَلو، کٔڑِکھ نا ییٚمہِ صندوٗقہٕ منٛز، سُونَے سوٗٹ ٲسۍ 60۔ کٔژ؟ کٔژ؟ خدایا نجات، 60۔ سُوِتھ کۭتیاہ آسہِ ہن؟ یِہوٚے تہِ گوٚو پَلوَن ہُنٛد محبت۔ جوانن أکۍ کوٚر توبہٕ، ؤری چھُنہٕ ظٲہرا گژھنٕے کِنہٕ ہیوٚتُن گژھُن۔ تٔمۍ ووٚن پانَے، دوٚپُن، 6 لَچھَن چھِ تٔمۍ پَلو أنۍمٕتۍ۔ کٔژَن؟ کٔژَن؟ 6 لَچھَن چھِ أمِس صرف پینٹ ژھٕنمٕتۍ أنۍ أنۍ۔ تہٕ ییٖتۍ کَتھ چھِ اَنٕنۍ؟ آ، فرموو، مستوراتن گوٚو محبت غٲلب، پَلوَن ہُنٛد بیٚیہِ سۄنُک۔ تَوَے وٕچھ مےٚ یِم کَتہِ دوزخَس منٛز دَزان۔ نٮ۪مازِ سۭتۍ لوٚبُن تہٕ روز یِمَن پَتہٕ فُرصت کِہیٖنۍ۔ مالدار کیٛازِ وٕچھِکھ دوزخَس منٛز دَزان؟ مالدارَن گوٚو، تِمَن گوٚو محبت غٲلب مالُک، تِمَن آیہِ نہٕ فُرصتٕے، تِمَن آیہِ نہٕ، تِم ٲسۍ نہٕ جُمعہ تہِ پَران کِہیٖنۍ۔ اگر پَزیوکھ ہوٚتہِ سڑکہِ پٮ۪ٹھ کَتٮ۪ن، تَپٲری دِژٕکھ سجدٕ زٕ ژور تہٕ بَس۔ تَتھ منٛز تہِ ٲسۍ آسان تِم حِساب کَران، کیٛازِ موبایل چھُنہٕ آسان تَمہِ ساتہٕ تِم بَجان۔ خلاصہٕ درٛاو کہِ یِم گٔے مشغوٗل دُنیاہَس منٛز تیٖتیٛاہ، دوٚپ، ٲخرت خٲطرٕ ہیوٚک نہٕ تِمو کٔرِتھ کِہیٖنۍ۔ مطلب، مالدار تہِ وٕچھ مےٚ۔ بیٚیہِ چھُ مالدارَس ییٚلہِ مال زیادٕ یِیَس، کیٛاہ یِیَس؟ چوٗنٛکہِ خۄداے سُنٛد خوف تہِ آسہِ نہٕ کِہیٖنۍ، غریٖبَن ہٕنٛز ہمدردی تہِ آسہِ نہٕ کِہیٖنۍ، یتیٖمَن ہُنٛد غم تہِ آسہِ نہٕ کِہیٖنۍ، تُہُنٛد پونٛسہٕ لَگہِ ضروٗر گۄناہَن۔ کَتھ؟ ژٕ یہِ دُنیاہَس منٛز گواہ دیو دَمَن، یہِ نٔژِ تَپٲرۍ سٲرسٕے خرچایہِ لَچھِ بوٚدُے۔ کیٛاہ؟ مطلب، عیاش بَنہِ، کیٛاہ بَنہِ؟ پِکنِکَن پٮ۪ٹھ۔ بیٚیہِ ییٚلہِ خانٛدر کَرِ تہٕ طوفان ژھٕنہِ تُلِتھ، تاکہِ سٲرسٕے محلَس گژھِ کیٛاہ؟ تِمَن گژھِ تَرُن نا، تِم گژھن مرغوب گژھٕنۍ۔ یہِ لَچھِ بوٚد رۄپیہِ چھِ نِوان ڈیکوریشن وٲلۍ کٕم تام۔ أتھۍ کیٛاہ لَگہِ پَگاہ رَز تہٕ گَز؟ کیٛاہ؟ یا ابن آدم، وَلہٕ حِساب دِ۔ کیٛاہ؟ یہِ کَتہِ اوسُے ژےٚ پَنُن؟ یہِ اوسُے مےٚ دیُتمُت، یہِ اوسُے۔ حدیث پاکس منٛز چھُنا آدم علیہ الصلوۃ والسلام ووٚن پانس برونٛٹھ کنہِ اللہ تبارک تعالیٰ ہن، دستِ مبارک ڈولنس شانہِ مبارکن، اتہِ پیٚیہِ نِکۍ نِکۍ انسان، کیٛاہ پیٚیہِ؟ کروڑن منٛز۔ دوٚپُس، یا باری تعالیٰ، یِم کٕم؟ فرموس، یِم چھِ چٲنۍ اولاد، یِم چھِ چٲنۍ۔ اتھ منٛز وٕچھُن مالدار تہِ تہٕ غریٖب تہِ، صحت مند تہِ وٕچھُن، طاقتور تہِ وٕچھُن تہٕ ناتوان تہِ وٕچھُن۔ لینگویج تہِ وٕچھِنۍ۔ عرض کوٚرُن، یا باری تعالیٰ، لولا سویت بین عبادک، پاک پروردگارا، یِم سٲری کیٛازِ بنٲوۍتن ہی؟ کیٛاہ؟ سٲری گژھِ آسٕنۍ مالدار، سٲری گژھِ آسٕنۍ طاقتور، صحت مند۔ اللہ تعالیٰ ہن فرموس، انی احببت ان اشکر۔ اے آدم علیہ السلام، یہِ کوٚر مےٚ زٲنِتھ مٲنِتھ، یہِ کوٚر مےٚ۔ کیٛازِ؟ مےٚ دوٚپ، لُکھ کَرن میون شُکُر۔ کیٛاہ کَرن؟ معلوم سپدیو کہِ مالدار چھُنہٕ پانے مالدار بنان کینٛہہ، أمِس چھُ بناوان پروردگار مالدار۔ اَتہِ چھَنہٕ عقل وقل چلان کِہیٖنۍ۔ ہے، کیٛازِ چھَنہٕ چلان؟ اہن حظ، اگر عقل تہٕ تعلیٖم چلہِ ہے اَتہِ، تیٚلہِ گوٚژھ آسُن فیکٹری ہُنٛد مٲلِک کُس؟ ییٚمۍ PhD چھُ کوٚرمُت۔ یُس اونٛگوٗٹھ کران، سُہ گوٚژھ آسُن گیٹس پٮ۪ٹھ۔ کتہِ؟ تتہِ چھُ الٹہٕ۔ تتہِ کیٛاہ چھُ؟ تتہِ چھُ الٹہٕ یہِ کہِ مسا مسا چھُ ساین کران کُس؟ فیکٹری ہُنٛد مٲلِک۔ چھا کِنہٕ نہ؟ تٔمِس چھُنہٕ تگان کینٛہہ، تٔمۍ ووٚن یِم انگریزی حرف زٕ ہیٚچھمٕتۍ۔ یہِ چھُ اونٛگوٗٹھ کران، کیٛاہ چھُ کران؟ اور یُس یہِ برونٛٹھ کُن لیجر ہٮ۪تھ چھُنہ گژھان، تٔمۍ چھُ PG کوٚرمُت۔ کیٛاہ؟ چھُنہ گژھان، یَتھ کر حظ ساین، چیک کر دستخط، کیٛاہ کَرُس؟ معلوم سپدیو کہِ پڑھٲے گوٚو ٲسۍتھٕے، مگر رزقس تہٕ اتھ چھُنہٕ پانہٕ ؤنۍ تعلق کینٛہہ۔ والرزق مقسوم۔ تہٕ فرمووُکھ، مےٚ کوٚر اوے موٗجوٗب یہِ تاکہِ لُکھ کرن میون شُکُر، یہِ کوٚر مےٚ زٲنِتھ مٲنِتھ۔ یِتھ کٲٹھۍ کرِ شُکُر خۄداے سٕنٛدٮ۪ن نعمتن، ییٚلہِ سُہ کٲنٛسہِ انسانس وٕچھِ، أمِس چھَنہٕ یہِ نعمت کینٛہہ، مےٚ چھِ۔ اُکُن کرٕ بہٕ اشارٕ یوت۔ شخص اکھ درٛاو صُبحٲے گرِ، صحت مند تہِ چھُ، مالدار تہِ چھُ، پرٛٮ۪تھ کانٛہہ چیٖز چھُس خۄدایَن دیُتمُت۔ برونٛٹھ پَہَن پوٚک، اَتہِ وٕچھُن نابینا اکھ، کیٛاہ؟ لوٗر اَتھَس منٛز پَکان بِچور، منٛزٕ گژھان دٔچھُن تہٕ منٛزٕ گژھان کھووُر۔ ہاں؟ وہ سڑک پر ایک اندھا، ہاں، آ رہا ہے دیکھنا، کیسے ہولے ہولے لاٹھی ٹیکتا ہے دیکھنا۔ لۄکچارَس منٛز سُہ نظم اکھ، بس۔ اس نے پیاری پیاری چڑیوں کو کبھی دیکھا نہیں۔ سُہ اوس تَتھ منٛز آسان، یہِ چھُ بِچور نابینا، یہِ چھُ پَکان یورٕ، کیٛاہ؟ أتی گژھٮ۪س پیٚنۍ نظر أمِس کُن، کٔمِس کُن؟ نابینا۔ أتی گژھِ أمِس پَنُن اللہ یاد پیوٚن، مولا۔ دَپٮ۪س، یا باری تعالیٰ، حمد و ثنا بَنہِ چٲنِس پاک ذاتس، حمد و ثنا بَنہِ۔ ژےٚ اوسُے اوٚن بَناوُن دُنیاہَس منٛز کانٛہہ نَتہٕ کانٛہہ، چھا؟ یہِ شخص چھُ نابینا، بہٕ چھُس بینا، ژٕ ہیٚکہِ ادلہِ بدل تہِ کٔرِتھ، ژٕ ہیٚککھ، یہِ آسہِ ہے میانہِ جایہِ، بہٕ آسہٕ ہا أہنٛزِ جایہِ، حمد و ثنا بَنہِ میانہِ پاک پروردگارا۔ وۄنۍ کَرٕ بہٕ نوٚم چشمہٕ، کَرَکھ نہٕ وۄنۍ چٲنِس گۄناہَن منٛز کَرٕ نہٕ یِم خرٕچ، یَتھ منٛز ژٕ ناراض گژھکھ۔ توے فرموو أکۍ بُزرگن، فرموو، اس وقت تو امت آنکھوں کے زنا میں مبتلا ہے، آنکھوں کے، موبایلَس پٮ۪ٹھ حظ۔ أتھۍ سۭتۍ پیٖر صٲب ٲسۍ فرماوان، جس کی آنکھ قابو میں نہیں، اس کا دل بھی قابو میں نہیں۔ بُزرگن ہٕنٛز کَتھ چھِ آسان عجیٖب۔ گناہوں کی وادی کا صدر دروازہ انسان کی آنکھ، انسان کی، یہِ حظ فرماوان پیٖر صٲب۔ اس لیے اگر وۄنۍ اَنٮ۪ن منٛزٕے تھاوون، کٕمَن منٛز؟ 5-10 أنۍ آسن اَپٲرۍ یَپٲرۍ، أمِس گژھِ نہٕ احساسٕے۔ خانہ کعبَس منٛز طواف کران، تَتھ چھِ نابینا تہِ آسان طواف کران حظ۔ خبر کٕمَن کٕمَن مُلکَن ہٕنٛدۍ، تِمَن چھِ آسان زٲیِج لوٗر اَتھَس منٛز۔ تَتھ چھِ آسان ٹِک ٹِک، ٹِک ٹِک، ٹِک ٹِک، ٹِک ٹِک۔ أتی چھِ اِنسانَس تَران فِکرِ، دٔچھِنۍ کھووُر چھُ مےٚ کُس تام کیٛاہ؟ نابینا۔ کُنہِ ساتہٕ تِم آسان زٕ یِکوَٹَے، کُنہِ ساتہٕ ترٛےٚ تہِ۔ یِتھ کٲٹھۍ۔ تَمہِ ساتہٕ کیٛاہ چھُ گژھان اِنسانَس؟ اوہو۔ کعبَس برونٛٹھ کَنہِ چھُ کیٛاہ؟ مگر کعبہٕ چھُس نہٕ یِوان اَتھِ کینٛہہ۔ کیٛاہ؟ ما چھُس یِوان؟ نابینا چھُنہ۔ أتی گژھِ اِنسان دَپُن، میٛانہِ خۄدایہِ، کعبہٕ کہِ رۄبہٕ، کیٛاہ؟ حمد و ثنا بٔنۍ مےٚ۔ یور وٲتِتھ تہِ چھِنہٕ ہٮ۪کان یِم کعبہٕ وٕچھِتھ کِہیٖنۍ۔ روضہ پاکَس برونٛٹھ کَنہِ چھِ، کیٛاہ چھِ؟ چھا کِنہٕ نہٕ؟ وَنان چھُس، ژٕ کوٚتَتھ ووتُکھ؟ نابیناہَس حظ۔ سلام کَرُن چھُ گژھان، گژھِ نا؟ مگر چھَس نہٕ پَتہٕے کہِ، ہاں، گُنبد کَتٮ۪تھ چھُ؟ ریاض الجنت کَتٮ۪تھ چھُ؟ مدیٖنہ پاک کیُتھ چھُ؟ تَمِکۍ یِم سڑکہٕ گلی کوچہِ کِتھۍ چھِ؟ زیارتس چھِس نِوان، دَپان چھِس، "وَل سا ووتُکھ ہسا جبل احد، کیٛاہ؟" تَتہِ کیٛاہ وٕچھ بِچور؟ تہٕ یُس اِنسان درٛاو گرِ، بُتھِ وٕچھُن نابینا، یہِ چھُ بینا، أتی گژھِ أمِس پٮ۪نُن پروردگار یاد پیوٚن۔ برونٛٹھ پَہَن پوٚک، پَکان چھُ، لیفٹ رایٹ چھُ پَکان، لیفٹ رایٹ زبردست، پَنُن پان سجٲیِتھ، پھیٚکٮ۪ن چھُ دُنہ وُنہ تہِ دِوان۔ اَتہِ وٕچھُن بُتھِ اَکھ معذوٗر اِنسان ناتوان لورٮ۪ن پٮ۪ٹھ پَکان، کَتھ پٮ۪ٹھ؟ بیساکی پٮ۪ٹھ۔ دۄشوٕنی کَژھن منٛز کیٛاہ تھٲومٕژ؟ زٕ لورِ۔ أتی گژھِ أمِس پیوٚن پَنُن پروردگار یاد۔ دَپٮ۪س، "میٛانہِ پروردگار، حمد و ثنا بَنہِ چٲنِس پاک ذاتس۔ ژےٚ چھِتھ مےٚ زنٛگہٕ دِژمٕژ، کوٚٹھۍ دِتمٕتۍ۔" اَکھتُے اوس درٛامُت تَمہِ دۄہ فُٹ بال گِنٛدنہِ، کوٚت؟ چھا کِنہٕ نہٕ؟ اگر یہِ بیساکی پٮ۪ٹھ پَکان آسہِ ہے، یہِ کیٛاہ فُٹ بال گِنٛدِ ہے؟ یہِ کیٛاہ کرکٹ گِنٛدِ ہے؟ کیٛاہ کَرِ ہے؟ أتی گژھِ أمِس مولا یاد پیوٚن، "میٛانہِ خۄدایہِ، یہِ نفر چھُ اَمہِ نعمتہٕ نِش محروٗم۔ ژٕ ہیٚکہِ ہا گُلٹہٕ تہِ کٔرِتھ، ژٕ ہیٚکہِ ہا، أمِس آسہِ ہا زنٛگہٕ اَصٕل، کوٹھ آسہِ ہا کیٛاہ بیساکی پٮ۪ٹھ پَکان۔" مگر اَمہِ خٲطرٕ گژھِ احساس آسُن، کیٛاہ؟ توے فرموو اللہ تعالیٰ ہن، "اے میانیو بندو، تُہۍ چھِو میانہِ نعمتہٕ استعمال کران، مگر نعمتہٕ دِنہٕ وول چھُنہٕ یاد پٮ۪وان کینٛہہ۔" فبأي آلاء ربكما تكذبان۔ أکۍ سٕے سوٗرس منٛز چھُ 31 لٹہِ پروردگار شکایت کران جِنن تہٕ انسانن ہٕنٛز۔ کٔژِ لٹہِ؟ کٔژِ لٹہِ؟ کیٛازِ سورہ رحمان چھُ 68 آیہِ کریم۔ کٔژ؟ تہٕ فبأي آلاء ربكما تكذبان کٔژَن جایَن چھُ؟ 31 جایَن چھُ أکسٕے منٛز۔ اَمیُک معنی کیٛاہ گوٚو؟ فبأي آلاء ربكما تكذبان۔ اے جِنو تہٕ اِنسانو، اے جِنو تہٕ اِنسانو، تُہۍ کیٛازِ چھِو ناشُکری کران؟ کۭژاہ نعمتن کٔرِو ناشُکری، کۭژاہ نعمتن کٔرِو۔ یوٗت چھِو کھٮ۪وان، یوٗت چھِو چٮ۪وان، یوٗت چھِو استعمال کران، گاڑِ تہِ چھو، سکوٗٹر تہِ چھو، مکان تہِ چھو، قٲلیٖن تہِ چھو، چھا کِنہٕ نہٕ؟ یہِ یژھِو تُہۍ تہِ، تھٔنۍ تہِ، اور گٮ۪و تہِ، اور ماز تہِ، اور کۄکر ماز تہِ، اور بُزِتھ، اور رٔنِتھ، اور کِتھ کٲٹھۍ کیٛاہ کیٛاہ، یوٗت کوٚرمو عطا۔ تُہۍ کیٛازِ نہٕ شُکُر کران؟ تُہۍ کیٛازِ نہٕ ڈٮ۪کہٕ ترٛاوان پنٛنِس مولاہَس برونٛٹھ کَنہِ؟ تُہۍ کیٛازِ نہٕ یہِ پونٛسہٕ تَمہِ وَتہِ منٛز خرٕچ کران؟ تُہۍ کیٛازِ نہٕ اَتھ قدٕر کران؟ فرموو برونٛٹھ پَہن پوٚک، کیٛاہ؟ اَتہِ وٕچھُن اکھ شخص بیٚچھان، کیٛاہ؟ دِیِو کینٛژھا راہہِ خۄدا، دِیِو کینٛژھا۔ ہے غریٖبَس دِیِو کینٛژھا، فقیٖرَس دِیِو کینٛژھا راہہِ خۄدا۔ یہِ چھُ بِچور أکِس تہِ منٛگان، بیٚیِس تہِ منٛگان۔ دوستو، یہِ زانہِ سُے، ییٚمِس منٛگُن آسہِ پٮ۪وان۔ یہِ زانہِ سُے، ییٚمِس بیٚچھُن آسہِ پٮ۪وان، تٔمِس کیٛاہ آسہِ گُزران بِچٲرِس؟ ییٚتہِ چھُ اِنسان وۄزُم منٛگنَس قسم خۄدا سُنٛد کُنہِ ساتہٕ منٛدچھان۔ دَپان، ہے، وۄزُم منٛگہٕ ہَس تہٕ مگر منٛگَس نہٕ، خبر دِیہ کِنہٕ نہ دِیہِ، دِیہ کِنہٕ نہٕ۔ تہٕ ییٚلہِ وۄنۍ بِچور بیٚچھنٕے آسہِ، اَتی توٚرُس وۄنۍ، میٛانہِ خۄدایا، حمدٕ ثنا بَننے، بہٕ تھوٚو تَس نِش محتاج، مےٚ چھُ سوٗزُتھ۔ ATM چھُ چَندَس، ATM card کیٛاہ چھُس؟ خبر کۭژاہ رۄپیہِ کٔڑِتھ۔ یہِ چھُ بِچارٕ۔ واریاہ چھِ تِم، تِم سوزن پننِس بچس کالج یا کوچِنگ سینٹر۔ قسم ہاوٕ بہٕ یتھ خۄداے سٕنٛدِس گرس منٛز۔ کیٛازِ چھِنہ حالات آسان پتہ۔ تِم سوزن، مگر تِمن چھُنہٕ فیٖس چھُنہٕ کِہیٖنۍ۔ کیٛاہ چھُنہٕ؟ تما چھُکھ تما کہِ سون بچہٕ تہِ گوٚژھ پرُن۔ کیٛازِ وٕنکیٚس چھُنہ علمی دور، وٕنکیٚس ما گژھِ کانٛہہ ان پڑھ روزُن؟ تِم دپان، مےٚ پوٚر نہٕ پانہٕ کِہیٖنۍ، بہٕ چھُس ان پڑھٕے، مگر میون اولاد گژھِ ہا کِنہٕ نہٕ؟ دوستو، أتی پیٚیَس یاد سُہ مولا، ییٚمۍ مےٚ دولت دِژ۔ پوٚک برونٛٹھ پہن، اَتہِ وٕچھِن کوچَس منٛز تیز کلٲمی گژھان، کتھٕ کتھ گژھان یا لڑٲے ہِش چلان۔ یہِ گوٚو اوٚتَن دوٚپُن، ہے، ییٚتہِ چھا خٲرٕے؟ دوٚپہس، اہن حظ آ۔ مٲلکہِ مکان چھُ کرایہِ دارس دپان، مکان کر خٲلی۔ کیٛاہ کر؟ کیٛازِ مےٚ چھِ ضروٗرت۔ سُہ چھُس دپان، ہے، یَتھ چِلَے کلانس کوٚت گژھٕ بہٕ؟ یَتھ چِلَے کلانس، مےٚ شُرۍ بوٚگ چھُ۔ وۄنۍ کر انصاف کینٛژھا، اپریلس تام پرٛار، اپریلس تام۔ اگر کرایہِ دِنۍ، بیٚیہِ گٔے کھٲنٛکھ۔ کیٛاہ؟ اگر کرایہِ دِنۍ، بیٚیہِ کیٛاہ گوٚو؟ کھٲنٛکھ چھِنہ پٮ۪وان ہیٚنۍ۔ ہتہٕ حظ خبر کۭژاہ کھٲنٛکھ۔ یُس نہٕ گرٕ وول، سٲری چھِنہٕ آسان کینٛہہ، مگر واریاہ چھِ آسان کھٲنٛکھل تہِ۔ کیٛاہ چھِ آسان؟ دروازٕ کیٛازِ گوٚو، دارِ کیٛازِ گوٚو ٹاس زورٕ پہنتھ، چھا کِنہٕ؟ دروازٕ کیٛازِ ترٛووُ زورٕ پہنتھ؟ ہۄتھ کیٛازِ کوٚرُکھ کیٛاہ تانٮ۪تھ؟ آب چھُ کھۄٹان زیادٕ۔ کٕم کٕم چیٖز؟ أمۍ دوٚپ، دوٚپُن، شُکر تہٕ ثنا بنہِ پروردگارا، بہٕ چھُس نہٕ کرایَس پٮ۪ٹھ بسان۔ ژےٚ اوس نہٕ خۄدا یاد، مےٚ چھُ پنُن مکان۔ چاہے خام چھُسا کِنہٕ پۄختہٕ چھُس۔ یہِ چھَس نہٕ نعمت کِہیٖنۍ۔ گاڑِ منٛز درٛاو کیٛاہ؟ روٗدٕ ترٛٹہٕ چھِ وسان۔ أتی چھُ بِچور اکھ، بٕڈٕ چھا یا بٕڈ چھا، یہِ چھُ دِوان سارنٕے اَتھٕ۔ کیٛاہ چھُ دِوان؟ یہِ چھُ کیٛاہ دِوان؟ سارنٕے چھُ دِوان اَتھٕ۔ أمِس چھُنہٕ رُکان کٕہٕنۍ، أمِس چھُنہٕ رُکان۔ بٲرِش چھِ وسان، بٲرِش چھِ، یہِ چھُ دِوان اَتھٕ أکِس تہِ۔ گاڑٮ۪ن وۄہمُرن دِژٕن اَتھٕ۔ تِم لۄکچہِ گاڑِ تہِ آسہٕ پکان، بجہِ گاڑِ تہِ آسہٕ پکان۔ یہِ چھُ پکان، أمِس چھُ، پانہٕ چھُ پکناوان۔ أمِس چھُنہ یہِ سونٛچُن، پروردگار، یہِ تہِ چھُ اِنسان، بہٕ تہِ چھُس اِنسان۔ وٕچھ، أمِس چھُ گوٚمُت روٗدٕ سۭتۍ قہر۔ اگر أمِس تہِ گٲڑۍ آسہِ ہے، یہِ آسہِ ہے نا گاڑِ کھوٚتمُت؟ بہٕ ییٚلہِ وٕچھان سکوٗٹرس پٮ۪ٹھ چھُنہ آسان کُنہِ ساتہٕ، پٮ۪ٹھٕ چھِ آسان تِمن پٔتۍ کِنۍ شُرۍ تہِ یا خاندارٮ۪ن، برونٛٹھ کَنہِ آسان سُہ چھوٹوٗ سکوٗٹرس پٮ۪ٹھ، روٗد چھُ آسان وسان، بہٕ چھُس دَپان، میانہِ خۄدایا، کیٛاہ؟ سکوٗٹرس سوزُن، گٲڑۍ سوزُس، کیٛاہ سوزُس؟ کیٛازِ یِم چھِ لِتھناونہٕ آمٕتۍ کَتھ منٛز؟ اَتھ روٗدَس منٛز۔ میانہِ خۄدایا، وۄنۍ بچٲوزٮ۪ن، ایٚکسِڈنٹ گوٚژھ نہٕ گژھُن کینٛہہ۔ حالانکہ بہٕ زانَے نہٕ کُن، برونٛٹھ کِنۍ پَکان اوٗرۍ، ہمدردی چھَنہ آسان۔ دوٚپمَس، خۄدایا، وۄنۍ چھُ سوٗزمُت، مگر سکوٗٹرس کیٛاہ، یِم چھِ ژور چھِ کھٔتۍمٕتۍ أکسٕے کَتھ۔ چھوٹوٗ تہِ چھُس، خاندارٮ۪ن چھَس پٔتۍ کِنۍ، بیٛاکھ اکھ چھُ تھوٚمُت منٛز باغ۔ أتی چھُ سونٛچان اِنسانَس، مےٚ چھِ گٲڑۍ، اگر خبر کوٗتاہ روٗد پیٚیہِ، آرام سان واتو۔ اگر نِندٕر تہِ آسن ہُم کَرٕنۍ، باقٕے شۄنٛگان چھِ۔ قدمَس قدمَس پٮ۪ٹھ چھُ اللہ تعالیٰ دِوان کیٛاہ؟ نعمتہٕ یاد پاوان، مگر ییٚلہِ یاد پیٚیَس۔ برونٛٹھ پَہَن پوٚک، اَتہِ وٕچھِن ترٛپالَن تَل لُکھ بَسان۔ کَتھ تَل؟ نہ وٕچھمُت چھُوا تۄہہِ کُنہِ جایہِ؟ کُنے نہ، کِنہٕ وٕچھمُت چھُ؟ یہِ چھُنہ سونٛچان تَمہِ ساتہٕ، میٛانہِ خۄدایا، یہِ چھُ ترٛپالہِ تَل بَسان، کَتھ تَل؟ یہِ چھُ خۭمَس تَل بَسان۔ روٗد تہِ اوٗرۍ تہٕ شیٖن تہِ اوٗرۍ۔ باتھ روٗم چھُنہٕ کُنی، باتھ روٗم چھُنہٕ۔ تِمَن کَتہِ چھُ باتھ روٗم آسان؟ کُنہِ نہٕ حظ۔ وٕشنہِ آب چھَنہٕ کَتھَے، تَتہِ چھُنہٕ تُرُن آب تہِ کِہیٖنۍ۔ کیٛاہ چھُنہٕ؟ ہے اِنسان، کر شُکُر۔ وٕچھ، کۭژاہ نعمتہٕ کٔرۍ مےٚ عطا، کۭژاہ نعمتہٕ کٔرۍ مےٚ عطا۔ فرموس، "إني أحببت أن أشكر۔" اے آدم علیہ السلام، مےٚ کوٚر یہِ زٲنِتھ مٲنِتھ تاکہِ یِم کَرن میون شُکُر۔ کیٛاہ کَرن؟ مگر فرمووُکھ، "اعملوا آل داود شكرا وقليل من عبادي الشكور۔" اللہ تعالیٰ فرمان، اے داؤد علیہ السلام خاندان والیو، داؤد ہٕنٛدیو، "اعملوا آل داود شكرا۔" تُہۍ ٲسِو شُکُر کران، تُہۍ ٲسِو شُکُر کران، کیٛازِ واریاہ کم بندٕ چھِ میٲنۍ شُکُر کران، اکثر چھِ ناشُکرٕے۔ اصل چھُ، تِمن چھُنہٕ یادٕے پٮ۪وان کہِ أسۍ چھِ کُس تام، ییٚمۍ یِم نعمتہٕ کرِ عطا۔ بہرحال فرموو کہِ مالدار تہِ وٕچھُم دوزخس منٛز، مالدار وٕچھُم۔ حالانکہ تِہُنٛد مال گوٚژھ تِمن واتناوُن جنتس، گوٚژھ نہ واتناوُن؟ مال دیُت پروردگارن، یہِ خرچاین نیک وتن منٛز، یِتھ کٲٹھۍ صاحب صٲبو خرچو، یِتھ کٲٹھۍ بزرگانِ دیٖنو خرچو۔ جوان اکھ آیو مےٚ نِش، دوٚپُن، مےٚ چھُ توبہٕ کرُن۔ پتہٕ دوٚپُن، مےٚ چھُ عادت، بُرٕ عادت اکھ، بہٕ چھُس گِنٛدان زار۔ مےٚ دوٚپ، آسہِ گِنٛدان 500، 600، 100، بیٚیہِ کیٛاہ؟ دوٚپُن، نہ حظ، أکسٕے رٲژ منٛز ہٲر مےٚ 8 لچھ رۄپیہِ۔ کٔژ؟ اللہ تہٕ خۄداے سٕنٛدِس گرس منٛز چھُس بہٕ۔ 8 لچھ، یہِ ووٚن تٔمۍ پانے پننہِ زیٚوِ، دوٚپُن، 8 لچھ ہٲرۍ مےٚ، 8 لچھ۔ یہِ گوٚژھ نہ توبہٕ تہِ کرُن، دَپُن گوٚژھ، ہے، وۄنۍ گژھِ مےٚ پونٛسہٕ ضایع گژھٕنۍ، وۄنۍ شیطان چھُس نہ أتھی۔